तो अस्सलामु अलैकुम दोस्तों, उमर सब वोत जनान हेत घर तो प्रारम आ बिल्कुल बेहे अस दोखबाजी वारिया करना अड़वे तो ये वीडियो में पूर हिसाब यिन गोड़ अचिन महाराज अंदर ते तमिस हिल झड़प त्याज गछित रुजू बनित विलागस में दियो नजर अजहर सब प्रारण दरवाजस तल अजहर सब त्रिस त्रिस दरवाज यल نہ ون ون کی درواز اندر کن کرو یہ کت کرو یہ درواز اندر کن اچھو سا مکلو لال زولا زورا دہن واریا عمر صب کدل تار ست رٹن اس تہ شکر خدا کن یپر بہان کہیں کدل بہت ٹھیک مہراج سال اس مونگ نی ٹھیک درواز تہ رٹو نس ٹھیک انتظام یم یم کر تہند خطر اس امید تھی نیو تم پسند تو بروٹ کن ہاؤ اس لکن تس کیا انتظام کر ٹھیک فی الحال ونکین تہذ ذمہ واری سون یہ حق ول تو نکھ اس ول تو ٹینچ نکھ تروو نی چندس اتھ بس وچ یتھ نبر نیرن یل مے آسہ نا پونس تیل آسا بہ شاہی مت باقی نہ نہ گوڈ مے کت ون واہن رات اس رات مے فوٹوگراف اپلوڈ کور سو اس مہراج فوٹو کی سو اس تم برو ٹرائل پہ تلمت یت مز تو اصلی لک اس مہراج وز یہ تو کمنٹ کرو بن کھن مہراج اس جانے شیو اس جانے تو یہ مکلائن گوڈ پوس اد ہی پتھر بہت نت کڑو نا پلو تمس نبر کھین تیل لگتی نہ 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 پوس مکل پانچ ہتن جانو آپ کو کتنا چاہیے نہیں یہ تو آپ کو کیا چاہیے آپ کو کیا چاہیے ہاں پانچ ہزار آپ کو چھ ہزار آپ کو عمر مامو آپ کو آئی فون پرو میکس ففٹین یہ پی یہ دس آئی فون ففٹین پرو میکس ون تو وی گو اظہر صاحب اس کیا تھو پانی مانگ بروٹ کن وچ سا ونکین واسف صاحب تہ بنے آور اویس صاحب تہ بنے آور اس تہ آوری تو چکر اس یتھے پی زبانی زبانی لفظ تو نیو پبلکس تی ونو ٹھوسک رات مس دگان مے گئی یمن دہن کباب گئیس کباب کھین رشتے کھین سوس میں ہاک سوس میں خاندر ہاک دون سات سات درواز رٹس دپن یتن چھ گسن گندی تہ بہ کر اندر کن تھی حساب ٹھیک تتن ونی مے گندش گسن امی موجوب مے اس نی چندائی نہ اسم پونسائی ونکین چھ نہ اچھا ٹھیک ونکین ما چھ امس پونس اس چھڑ تہ ژٕ ژٹ سا اسہِ سۭتۍ لُکن برونٛٹھ کن لفظ ژٕ کوتاہ دِکھ اسہِ تہٕ بس دیُت نی نہٕ لُکن برونٛٹھ کنہِ ونس بہٕ بہٕ کھارے یہِ ہاکھ مِلاو تہِ أمۍ نسا دِتۍ پونٛسہٕ اس لیے کر وادٕ ییٚتھس یِمن سۭتۍ دِمو ون سا کوٗتاہ دِکھ گۄڈٕ کٔرِو تُہۍ کمنٹن منٛز جواب دِیو تُہۍ کوتاہ لایق کۭتیاہ چھِ یِم لایق چھِ أسۍ واریاہ نہ رٔٹ اسہِ کدل تار نہ رٔٹ اسہِ درواز بیٚیہِ مس ژیٖٹ اسہِ سورُے انتظام کوٚر اسہِ اے ٹُو زڈ یِمن ٲسۍ سورُے پتہ یِمن چھُ سورُے پتہ بالکل بیٚیہِ چھُس بہٕ خاص کر ایڈِٹرس کران گُزٲرِش اتھ ییٚمہِ سایڈٕ ترایہِ أتھی ویٖڈیو سُہ پے ٹی ایم میون سکینر ییٚمِس ییٚمِس گُلۍ میٚٹھ آسہِ کرُن شوق آسیٚس سُہ ترایہِ تتھ منٛز یہِ تٔمِس دِل ییٚژھِ تُل سا ٹھیٖک چھُ یہِ پبلِک پٮ۪ٹھ یِیہِ تی رَٹو أسۍ تہِ باقٕے آ بیٚیہِ ہاوہو تۄہہِ بہٕ مارنِنٛگَس منٛز یَتھ منٛز فُل شاٹ اَکھ تِکیٛازِ یِمَن تہِ چھُ شوق اَصٕل پٲٹھۍ وٕچھنُک
کیازِ وٕنکٮ۪ن چھِ بیٖڈ باڑ ییٚتہِ وٕنکٮ۪ن ہٮ۪کو نہٕ ہٲیِتھ کیٚنٛہہ روٗزِو علاقَس منٛز بٔنِتھ مگر اَکھ کَتھ وَنہو نا بیٚیہِ ییٚلہِ بہٕ یورٕ گوس نا تو پٔتۍ کِنۍ ٲسۍ مےٚ ساس سٲری مہراز مہراز ییٚلہِ بہٕ اورٕ تو مےٚ دِژٕکھ نَرِ سۄ ہن تہِ چھِ مےٚ مےٚ نِش ایویلیبٕل ییٚلہِ یہِ اورٕ آو پَتہٕ کُنُے زوٚن اوس یہِ پَکان زَنان وٲژ گرٕ پَتہٕ چھِ آسان سٲری مہرنہِ بِچار تھپھ کٔرِتھ مہراز بہٕ تُلٕے شاٹ اکھ ویٖڈیو پَتہٕ کٔرمو دٔیو تھپھ چلو وٕنکٮ۪ن کرو أسۍ آرام تہٕ صُبحن ہاوو تۄہہِ أسۍ مارنِنٛگَس منٛز کیاہ اوس لُک تہٕ کیاہ اوس لٲگِتھ کیاہ کیاہ دٔلیٖل ٲس تہٕ روٗزِو ویٖڈیوَس منٛز بٔنِتھ تُلِو دوستو سارنٕے ترووُکھ بِستر تہِ یہِ چھُنہٕ مانان یہِ بِلکُل کَڑنٕے دَپان چھُ ہے اگر تۄہہِ مےٚ یورٕ کوٚروُ عزت اورٕ یِتھ کیازِ کوٚروُ ہُم نہٕ عزت بِزٲتی چھِکھ أمِس پَلو تہِ تھٲمٕتۍ کھٔٹِتھ تِم چھِس دَپان اَسہِ تہِ مۄکلاو نو پَلو چھِ اَپٲرۍ مِس کَمرٕ یِمن چھُنہ پَژھٮ۪ن بدل بد مَرضہٕ ژٕ تُہۍ وٕچھو یہِ وٕچھو تۄہہِ خاندرَس منٛز چھا گژھان کِنہٕ ژٕ آیہِ زٕ پٔژھۍ أکِس کَمرَس منٛز لگو أنٛدرۍ کِنۍ چھُٹی پَتہٕ تہِ ترٛاوان یَلَے پَلو چھِ مےٚ اَپارِ اگر بہٕ یِم کَڑٕ نٮ۪بر تیٚلہِ چھِ مےٚ نژان کِچنہٕ منٛز مہراز سٕے تِمو چھِ تھٲومٕژ تَتہِ لاک ہورٕ چھِ بیٚیہِ لاک بہٕ اوسُس بِستر بِستر ترٛووا اَپٲرۍ ترٛوومُت بِستر اورٕ آمٕژ کُس تام ہے ہُمِس کیُتھ چھُ ہُمِس کِتھ چھُ کَمل تہٕ نِمٕژ ہے تُہۍ کِتھ چھُ دوستو ییٚمہِ ساتہٕ راتھ مہرازَس بِستر ترٛایَکھ اظہر صٲب ییٚمہِ ساتہٕ راتھ مہرازَس بِستر ترٛایَکھ دوٚپُکھ تَلہٕ ترٲیزیٚس اکھ کَمل پٮ۪ٹھ ترٲیزیٚس بیاکھ کَمل بیٚیہِ ترٲیزیٚس لیمپ ژٕ وٕچھ آز کٔر نہٕ کٲنٛسہِ تہِ جُرتھا کانٛہہ دَپہِ ہے مےٚ أمِس ترٲیزِ نٮ۪برٕ کَنۍ تہِ یہِ کیاہ یہِ کیاہ یہِ توٚر نہٕ مےٚ سَمجھی مطلب بہٕ اَگر پَنٕنۍ کَتھ تہِ کرٕ اکھ مِنٹ گۄڈٕ کرٕ بہٕ فرنٹ کیمرا دوستو اَگر بہٕ پَنٕنۍ تہِ کَتھ کرٕ مےٚ چھُ پوٗرٕ یاد ییٚلہِ بہٕ یورٕ گوٚوُس تہٕ باضٲبطہٕ اِنتِظامات ٲسۍ اورٕ یِتھ یُس یہِ اَچکَن چھُ آسان یہِ چھُ آسان تَلہٕ ٹایٹٕے پَہن کٔرمٕتٮ۪ن آسہِ پَیی تہٕ یہِ چھُ پَتہٕ پیٚوان کَڑُن تہِ مطلب یہِ چھُ واریاہ مُشکِل لاگُن تہِ آسان تہٕ کَڑُن تہِ آسان مےٚ پیٚیہِ پَتہٕ لُکَن تہِ یہِ سوال مےٚ کٔڑۍ تو یہِ نٮ۪بر اورٕ یِتھ لاگنہٕ یورٕ لاگنہٕ وِزِ ٲسۍ مےٚ اَتھ دہ دہ نَفر لاگان شُبہِ سا کیُتھ گوٚژھ اورٕ یِتھ پیٚو پَتہٕ وۄنۍ یہِ ہَسا زارٕ پار کَرُن لُکَن مےٚ کٔڑۍ تو یہِ نٮ۪بر نہ اَسہِ چھُ یِمن گۄڈٕ یہِ ہَسا صُبحن ہاوُن تہِ نہ لٲگتھٕے کوٚت تھایَکھ یہِ کَڑ ژٕ نٮ۪بر صُبحن لاگ ژٕ یہِ آرام سان نہ ییٚمِس کَرِ تہِ کُس اَتہِ چھِ بایا تِم چھِ وٕنکٮ۪ن الگ روٗشِتھ اَپارِ تِم چھِ وٕنکٮ۪ن الگ روٗشِتھ اَپارِ ہے بایا اَسہِ تہِ نَسا کِہیٖنۍ اچھا تِم چھِ بَتہٕ دِوان چلو ٹھیٖک روٗزِو بٔنِتھ صُبحن ہاوو تۄہہِ اَصٕل لُک پَتہٕ عُمر صٲب کیاہ چھُے ژےٚ باسان وۄنۍ خاندر کٔرِتھ مگر آخر مےٚ کیاہ نیٚنٛدٕر کھٔژ بہٕ اوسُس راتھ ہُشیار بیٚیہِ ژیر تہِ ٲسۍ أسۍ بیٚیہِ پٮ۪ٹھ تہٕ دوستو لایک کٔرۍ زیو لایک کٔرۍ زیو آز بوٚکھ ژٕ اَصلی پٲٹھۍ وۄنۍ دَرٕج اَسہِ تھوٚو تۄہہِ لفظ ییٚمہِ سۭتۍ ہاوو تۄہہِ أسۍ اَصٕل لُک یہِ چھُ کالہٕ پٮ۪ٹھ یِتھٕے پٲٹھۍ گۄڈٕ یِمو أسۍ راشن کاڈن نوٹ کٔرِتھ یہِ توٚر مےٚ فِکرِ یہِ کیاہ نوٹھا درٛاو ہاں آز چھِ پیٚوان سارنٕے بٲژَن نوٹ کَرٕنۍ أکِس نوٹھس اکھ ترٛکھ توٚمُل وۄنۍ چھِ پٔڑمین بدل دَسکَتھ ژوٚٹھٕے دَسکَتھ ژوٚٹھٕے وۄنۍ کَتہِ چھِ پٔڑمین اَن پَڑس گوٚو نوٹھ تہٕ پٔڑمین چھِ یہِ تھوٗر پیٚوان کَرٕنۍ پٲٹھۍ کٔرِتھ تَتہِ گۄڈٕ یہِ مہراز نوٹھ کٔرِتھ تہٕ دوستو گٔژھِو سا تَیار أسۍ ہاوو تۄہہِ عُمر صٲب کیُتھ اوس مہراز تہٕ لٲگِتھ کیاہ اوس تہٕ کیُتھ اوس لُک بۄنہٕ کَنۍ کٔرزیو کومینٹ کَم سے کَم لیکھزیو ماشاء اللہ کیازِ تیٖژاہن چھُ اَسہِ بَروس تیٖژاہن اوس مہراز رُت تہٕ دوستو روٗزِو تَیار وٕچھنہٕ خٲطرٕ مہرازَس کُس لُک اوس ییٚمہِ ساتہٕ یہِ تور گوٚو وٕچھو حظ مہرازَس اوس یہِ لُک سایڈَس بِلکُل مہراز صٲبَس اوس یہِ لُک کٔمِس کیاہ پَسنٛد آو گۄڈٕ چھِ تُہٕنٛزٕے چویِس تہٕ اَتھ منٛز کیاہ پَسنٛد چھُ یُن چویِس چھِ تُہٕنٛزٕے کیازِ یہِ چھُ کانٛہہ لیکھ نہ رُت چھُ بہٕ کَرٕ ٹٔکٕر مےٚ لوگ یِژھ پٮ۪ٹھ دوٚپُکھ اَسہِ کانٛہہ نَمبر ٹوٗ اوٚنُم وۄنۍ کیاہ اَنہٕ ہا اَتہِ کھۄتہٕ بِلکُل صحیح آ کومینٹ بۄکسَس منٛز لیکھزیو وۄنۍ کومینٹ کیاہ باسیوُ تۄہہِ وۄنۍ یہِ اوس لُک
پٔرفیکٹ لوٗکس اَسہِ چھُ باسان پٔرفیکٹ لوٗکس کیازِ سٲنۍ چویِس تہِ ٲس تَمہِ ساتہٕ نمبر ٹوٗ اَچہِ کَنٕے بیٚیہِ چھِ أسۍ سُماٹ وِو شانگسٕکۍ زَبردست شُکُر گُزار تِمو کوٚر اَسہِ سۭتۍ واریاہ کاپریٹ تہٕ اَسہِ ووٚن تۄہہِ بٕتھمٮ۪ن ویٖڈیوَن منٛز تہِ تِمَن نِش گٔژھِو تہٕ یِم چیٖز میلن تۄہہِ تِمَن نِش تہٕ شاہِد الحق صٲبٕنۍ چھِ أسۍ واریاہ شُکُر گُزار وٕچھِو حظ یہِ اوس مگر سُہ کیٛاہ تَمہِ ساتہٕ لاران بِلکُل واریاہ زَبردست نَفر چلو اِنشاء اللہ اَسہِ چھُ اُمید تۄہہِ آسوٕ لُکو مُت پَسنٛد تہٕ وِشِز کٔرِو پَنٕنہِ طرفہٕ عُمر صٲبَس کوٚمٮ۪نٛٹ بۄکسَس منٛز یہِ چھُ اَسہِ نوٚو مٮ۪مبَر یہِ روٗد اَسہِ نہ وٕنِس تامَتھ ہاونَے مایرا جان یہِ چھِ اَسہِ بٔڑِس برٛدرَس کوٗر عمران عزیٖز میٖر یُس زَن اَسہِ بوٚڑ برٛدَر چھُ سُہ چھُ پَتہٕ اَکثر گرٛاو کَران میون چھُنہٕ کُنہِ جایہِ وَنان بہٕ چھُسا وورٕ عمران عزیٖز میٖر تٔمۍ سٕنٛزٕے کورِ ہَن چھِ تہٕ دوستو ٲخٕر کار فانہِ تجلہ گٔژھِتھ کٲم مۄکلٲیِتھ کٲم مۄکلٲو نہٕ وٕنۍ کینٛہہ کیٛازِ وٕنۍ چھِ واریاہ کٲم تہٕ روٗزِو اَسہِ سۭتۍ بٔنِتھ نٔیِس وِلاگَس منٛز گژھِ پَگاہ شامَس تُہۍ چھِ اِنشاء اللہ بیٚیہِ مُلاقات تب تک کے لیے اللہ حافِظ